حکیمِ سخن بر زبان آفریں۔ علم گوٚو علم لدنی، ژٔلِم شےٚ کام بدنی۔ بس۔ یس اللہ تعالیٰ علم لدن عطا کرِ، سُہ انسان چھُ افضل بنان۔ تٔمۍ سٕنٛزِ کتھِ چھُ وزن آسان، تٔمۍ سٕنٛز کتھ چھِ آسان کُن فیکُن۔ یہِ ونہِ تہِ بنہِ۔ تِکیازِ رفتار گفتار اتھ جایہِ چھُنَے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ تہٕ یِمن لُکن یہِ آسان چھےٚ، یِمن چھِ وَنان صاحبِ سلوٗک۔ أزچہِ مجلسہِ منٛز یُس صاحبِ سلوٗک مےٚ سۭتۍ محوِ گفتگو سپدِ، یِم چھِنہٕ پانس مُتعلق کانٛہہ دعویٰ کران، تِکیازِ نیستی تہٕ نظمی چھُ صوٗفی سُنٛد ٲخری منزل۔ مگر أمِس چھُ اللہ تعالیٰ ہن واریاہ وصف دِتمٕتۍ۔ یِہوٚے چھُ وجہ، یِم چھِنہٕ کٲنٛسہِ دعوت دِوان پانس نِش یِنس، مگر کٔشیٖرِ ہٕنٛدیو گامو، گُٹو تہٕ وِلُنٛگ علاقو پٮ۪ٹھ چھِ رٔج آسان۔ یہِ فقیٖر چھُنہٕ بیٚیہِ کانٛہہ، یِم چھِ عبدالسلام میٖر صٲب، فرستہٕ بل پانپرٕ روزان، تہٕ یِمو چھُ لوٗکن ہٕنٛدِ خدمتہٕ خٲطرٕ حاجت روٲیی باپتھ پنُن ملکیتی 4 کنال زٔمیٖن عٲیِد تھوومُت، یتھ منٛز یِمو اکھ مجلسو خٲطرٕ ہیٚرِ بۄن زٕ ہال، بیٚیہِ باقٕے لوٲزمات یِم آسان چھِ۔ یوٚتنس چھِ راہِ خۄدٕچ ترٛیش ژھانٛڈن وٲلۍ یِوان، اللہ تعالیٰ چھُ تِمن سٲراب کران۔ أسۍ چھِ یِہنٛزِ مجلس منٛز آمٕتۍ یہِ وۄمید تھٲوِتھ، اللہ تعالیٰ کرِ سانٮ۪ن مُشکِلاتن تہِ حل۔ بہرحال، بہٕ یِمہٕ نہٕ تۄہہِ تہٕ یِمن درمیان زیادٕ۔ بہٕ کرٕ ہا فقیٖر عبدالسلام صٲبس یہِ گُزٲرِش، تُہۍ فرمٲیِو گۄڈٕ، تۄہہِ کِتھ پٲٹھۍ سپُد اَمیُک لۄے کھۄے، مول موج کیٛاہ اوس کران، بسان ٲسوا ییٚتی تُہۍ؟ أسۍ حظ ٲسۍ، یہِ ہسا، زٔمیٖندار چھِ أسۍ بٔڑۍ۔ اَسہِ حظ اوس ییٚتہِ درٛنٛگ بَلَے اَتھ یہِ کوٚران مکان وکان تَتہِ، بِلکُل حظ ٹھیٖک پٲٹھۍ۔ پَتہٕ بَنوو اَسہِ ییٚکیٛاہ یورٕ کَنہِ حظ تہٕ ییٚکیٛاہ ہُہ مکان حظ۔ اَہَن حظ۔ تہٕ نہ حظ چھُ اَسہِ ییٚمۍ مٔلۍ ہیوٚتمُت مےٚ یہِ زٔمیٖن۔ ٹھیٖک۔ پَتہٕ ییٚلہِ تمام علاقو دوٚپ، کریو اَسہِ حظ بیٚیِس جایہِ مُنتخب۔ تِمو نہ حظ بوٗز پانپرٕ کینٛہہ، دوٚپُکھ، أسۍ نہ سا ترٛاوون یہِ کینٛہہ، یہِ بَنٲیِو سا پنٛنِس منٛز۔ پَتہٕ چھُ مےٚ یُتُے حظ روٚٹمُت پنٛنٮ۪ن اولادَن۔ باقٕے چھُ مےٚ سورُے تقسیٖم۔ مےٚ چھُ ووت حظ 8 ؤری یہِ ژھُنمُت۔ مےٚ کوٚر حج تہٕ تَتہِ پٮ۪ٹھ حظ ژھُن مےٚ سورُے، دیُتُم بٲگرِ۔ اَسہِ 2.5 ؤرۍ حظ موج گُزریو۔ بہٕ حظ کھولُس پَتہٕ ماتامال کیو 8 ؤرِیَن اوسُس۔ مےٚ نہ حظ چھَنہٕ خبر، مگر 10 وٕہٕرۍ پٮ۪ٹھ حظ گوٚو مےٚ اثر پانسٕے۔ یِہوٚے شبانَن منٛز اوسُس بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ گوس أتھۍ حٲدثاتَس، اے میٛانہِ پاک پروردگارا، بہٕ کَتھ کیُتھ آس دُنیاہَس۔ یہِ حظ چھُ ازل۔ نہ، صحیح، صحیح۔ یہِ چھُ ازل حظ۔ اَمہِ پَتہٕ حظ گٔے کٲم، 14مِس ؤریَس منٛز حظ، یِمَن 10 پٮ۪ٹھٕ 14مِس ؤریَس تام چھُس بہٕ أتھۍ گیٖرِس منٛز شبان ودان اوسُس۔ شخص جورا یِمو دوٚپ، "گوٚبریا، ژٕ کیٛازِ وۄنۍ ؤتھِو اَسہِ؟" أتھۍ حظ واتنٲے یِم ژھوٚٹ مےٚ مدیٖنَے پاکَس منٛز۔ اَتہِ حظ درٛاو شخصا اَکھ مےٚ اَکھ تصویٖر ہٮ۪تھ۔ دوٚپُکھ، "اے بچا، گٔژھِو ییٚمۍ سٕے نِش۔" تہٕ یہِ حظ اوس، یُس مےٚ یہِ فقیٖرِ خۄدا اوس، اَہَن حظ۔ تہٕ مےٚ ییٚمہِ ساتہٕ موج، یہِ حظ اوس، مےٚ اوس ماتامال تہِ أتھۍ حظ۔ یہِ اوس مےٚ زانان تہٕ أسۍ تہِ زانہون، مگر اَتہِ ہن حظ یہِ ہسا، ییٚلہِ یِمو مےٚ یہِ دیُت ہٲیِتھ، مےٚ دوٚپ، اما یہِ نَے نہ پیٖر چھُ تہٕ نہ کینٛہہ چھُ، یہِ کیٛاہ یہِ کیٛاہ دٔلیٖلہ؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بہٕ چھُس ژھوٚٹ حظ وَنان، أتھۍ منٛز حظ گوس بہٕ صُبحن ہُشار تہٕ اَتہِ آو نہٕ تصدیٖق مےٚ کِہیٖنۍ۔ بیٚیہِ دۄہ حظ چھُس بہٕ بیٚیہِ وَدان تہٕ یِم شخص حظ آے۔ بہٕ حظ اوسُس برونٛٹھ تہِ بٲتھنا بٲتھنا یَتھ نا یِمَن خانٛدرَن وانٛدرَن پٮ۪ٹھ اوسُس بٲتھ ہنا وَنان، نہ یِم وۄنۍ نٔٹھۍ ؤٹھۍ تہٕ بہٕ حظ چھُس یہِ ہسا وۄنۍ بٲتھ وَنان۔ تام آو ییٚتہِ یُس نا اَسہِ غلام احمد گنایی۔ تصویٖر ہومُت چھُ آو تۄہہِ؟ آ، یہِ حظ آو اوٗرۍ۔ یہِ اوس یِوان تہِ حظ، بیٚیہِ اوس یہِ سون تہِ وَنان، مگر اَمِچ مہ حظ ٲس خبر۔ تہٕ آدٕمۍ بستن منٛز چھُ سُہ۔ صحیح۔ مےٚ ییٚمہِ ساتہٕ تُل نیام صٲبُن بٲتھ حظ تُل مےٚ اَمہِ ساتہٕ۔ ہر چندٕ یہِ چھُ چون جان، مےٚ ما کینٛہہ تہِ خبر دِل چھَم۔ نیوٗتھ کوٚرُتھ جان مےٚ۔ پَتہٕ حظ ترٛوو اَسہِ اَتہِ لیٚکھُن۔ دۄن بیٖگنٕے منٛز باغ، اَسنیٛام أتھۍ حظ زاگ، اَکہِ دانہٕ پھوٚل میون باغ، واہ، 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 واہ۔ مگر أچھِس حظ گٔمٕتۍ جوٚے۔ أمۍ حظ ووٚن، "اَتھ ترٛاو تہٕ بیٚیہِ لٮ۪پہٕ۔" ییٚلہِ مےٚ ترٛوو تہٕ یہِ حظ درٛاو۔ أمۍ کٔر نظرِ سٲنی یہِ حظ۔ أمِس اوسُم خاک تہٕ یہِ حظ ووٚتھ۔ بہٕ چھُس راتھ کٮ۪ن ژۄن پٔہرَن خوٗن ہاران۔ مگر مےٚ حظ ووٚتھ مام، دوٚپُن، "ژٕ کیٛازِ وَدان؟" مےٚ ہے، مےٚ گٔژھ یِتھ پٲٹھۍ یہِ ہسا زان۔ دوٚپُن، "گژھ أمِس۔" مےٚ حظ، أمِس چھا، وُنہِ چھُس بہٕ دَپان أمِس۔ چھا کِنہٕ نہ چھُ؟ بہٕ حظ گوس صُبحٲے چاے چٮ۪نَس پٮ۪ٹھ، مےٚ حظ کٔر سلام، یہِ اوس سون گَرٕ تہِ زانان۔ دوٚپُن، "اوہو، میون گوٚبُر کِتھ پٲٹھۍ آو صُبحَس؟" صحیح۔ تہٕ بیوٗٹھ۔ مےٚ دوٚپُس، "بہٕ حظ چھُس آمُت اَکھ چیٖز، بہٕ چھُس گدا آمُت۔ اَسہِ کٔرۍتو توفیٖقِ خۄدا کینٛہہ عطٲیی۔" دوٚپُن، "ژےٚ یوٗت چھُ۔" مےٚ دوٚپُس، "مےٚ نہ حظ چھُ اَمیُک تمنا اَسہِ۔" مال دولت چھُم نہٕ ضوٚرَتھ۔ نہ حظ، مےٚ کَرتہٕ حظ راہِ نبی ذات۔ حرفِ حق ؤنۍتَن۔ أمۍ دوٚپ، یہِ ہسا وٕچھ سا، بہٕ ما چھُس پیٖر؟ مےٚ حظ دوٚپُس، ہے، مےٚ حظ گٔے سۄ غلطی تَتہِ۔ بہٕ چھُس نا ہُتہِ۔ نہ، نہ۔ مےٚ حظ گٔے غلطی تہٕ اَسہِ کٔرِو۔ أسۍ حظ چھِ چایہِ پیالہٕ حظ چھِ، اوٚش حظ چھِ تمام چایہِ منٛز گژھان، دوٚپُن، گوٚبریا کر سا۔ یِم حظ کٔڑۍ أمۍ تہٕ اَمہِ سببہٕ أسۍ کٔر أمۍ کُنہِ زان حظ۔ صحیح، صحیح۔ تہٕ اَمہِ پَتہٕ حظ گٔے کٲم تہٕ سٮ۪ٹھاہ پَتہٕ حظ رووُس بہٕ اَتھ سۭتۍ۔ کم از کم حظ چھُس بہٕ نہ راتھ نہ دۄہ، بہٕ گوس أتھۍ سۭتۍ حظ دِوان۔ 17 ؤرِین حظ چھُس بہٕ نہ بِستر ترٛاوان، نہ کینٛہہ، بِلکُل نہ۔ بہٕ چھُس شبانہٕ وۄتھان 1 بجہِ پٮ۪ٹھ حظ چھُ 4 بجے تام۔ پھٮ۪رن حظ چھُ بَڑان، مگر گَرِکۍ حظ گٔے مےٚ سخت مجبوٗر، مول، اما یہِ کیٛازِ چھُنہٕ کَتھ کَران؟ أمۍ پرٛژھ دوستَن ووستَن، ہے، یہِ چھُ یِتھ پٲٹھۍ، أمِس چھُنہٕ کَتھ۔ مگر زٔمیٖندٲری تہِ اوسُس نہٕ بہٕ پوٚت پھیران کِہیٖنۍ۔ بِلکُل حظ، سٮ۪ٹھاہ، یہِ ہسا، یوٚتام أسۍ تہٕ أمۍ پَتہٕ کُنہِ مٔنٛزلَس وٲتۍ۔ واتنٲیِو۔ 17 وُہٕرۍ حظ دوٚپ أمۍ، دوٚپُن، تُہۍ کھٔسِو وۄنۍ، تُہۍ ترٛٲیِو بِستَر وۄنۍ۔ اَہَن حظ۔ ییٚتہِ حظ چھُ اَکھ تٔمِس وَنان حظ، تٔمِس چھُ مےٚ سۄنۍ تہِ حظ کٔرِم ران، اَہَن حظ۔ کٔرِم ران، ییٚتہِ حظ نَملہٕ بَنان۔ بہٕ حظ اوس فقیٖر اوٗرۍ وَسان، أسۍ ٲسۍ اَتے بیٚہان۔ تہٕ 17 ؤرِین حظ چھُنہٕ مےٚ اَتہِ درٛامُت کینٛہہ، یہِ نہ عبادت کوٹھٕر تہِ ٲس الگٕے تہٕ بہٕ اوسُس نہ، اَکھ چیٖز اوس مےٚ عرض، یِم تۄہہِ یِہُنٛد حرفِ حق رَٹنہٕ پَتہٕ 17 ؤری گُزٲرۍ، تُہۍ ٲسِو راتھ کیُتھ وۄتھان، بِستر ٲسِو نہٕ ترٛاوان، آرامس لتھ سورُے۔ بِلکُل حظ۔ تس کمیُک آرام آسہِ، ییٚمۍ چوٚمُت عشقُن شراب۔ آ، تس کمیُک آرام آسہِ۔ مےٚ ؤنۍ تو، تُہۍ ٲسوا نٮ۪مازٕ پران، کانٛہہ چیٖز پران، یہِ اوس کیٛاہ کِنہٕ چِلہٕ کٔشی؟ نہ حظ، بہٕ وَنَے، مےٚ حظ اوس چِلہٕ۔ گۄڈٕ مےٚ حظ اوس تہجد تہِ 12 رکعت حظ۔ ٹھیٖک۔ گۄڈٕنٮ۪تھ۔ پَتہٕ حظ سَپُد اَسہِ سیٖرَس اَصلی زان بٔہری۔ اچھا۔ آ، اَسہِ حظ ٲس دٔیمَس، فرضِ دٔیمَس دِژ۔ فرضِ دٔیِم۔ اَمہِ پَتہٕ حظ دِژ أمۍ واریاہَن واریاہَن مان تہٕ یہِ کینٛژھا اَسہِ پَتہٕ عطا گوٚو، سُہ حظ اوس یہِ ہسا شبان پِنہَم، تَتھ منٛز گوٚژھ نہٕ کانٛہہ تہِ وٕچھُن۔ صحیح، صحیح۔ مان تہٕ پنٛنِس بٲژَس تہِ گٔژھ نہٕ خبر روزٕنۍ، یہِ کیٛاہ چھُس کران، کیٛاہ؟ ہر سِرے سِر دارم۔ أتھۍ منٛز حظ گٔے کٲم تہٕ پَتہٕ حظ یہِ چھُ مان تہٕ حظ یہِ چھُ حسنٕچ تلوار حظ، یَتھ ییٚتہِ تَل۔ صحیح، صحیح۔ اصلی حظ چھُ عشق تہٕ حسن، یُس یہِ چھُ، حسن چھُ کوٚرمُت لوٗکو صوٗرتس، نہ حظ، حسن چھُ نیٖتی حظ، سیٖرتس، بِلکُل، سیٖرتس حظ، بِلکُل صحیح۔ یہِ چھُ سیٖرت، اَمہِ عشقہٕ تہٕ حسنہٕ منٛز حظ گژھِ یہِ پتہٕ اَمہِ منٛز پھۄگُن أمِس کینٛہہ برونٛٹھ کُن۔ صحیح، صحیح، صحیح۔ معشوق سٕنٛزِ حسنہٕ تلوارے عاشق کُن دارِ سر۔ اَسہِ اوس اَتٮ۪ن لا الہ الا اللہ سر یُس کرے، سُے گنڈِ پانس پان شاہ۔ واہ، واہ۔ سُہ اللہ بِہِتھ کرِ یتھ پننہِ ژکھ وارِ۔ واہ، واہ۔ أمِس چھُنہٕ اور گژھُن۔ عاشق ووٚن تۄہہِ شاہ گُفر حظ۔ صحیح، صحیح، صحیح۔ تِتھَے پٲٹھۍ بہٕ تَرٕ ژےٚ فِکرِ، سَپُد اَسہِ اِنشاء اللہ رحمان، تٔمۍ حظ کٔرۍ أسۍ مٲلۍ، اَسہِ حظ سُہ 35 ؤرۍ حظ دیُت پَتہٕ تٔمۍ، اَتہِ اوس بنٛڈار تہٕ کوٚرنَس بہٕ، دوٚپنَکھ، ہے، وۄنۍ گژھِ نہٕ یہِ، یُتُے چھُ، یہِ کیٛاہ چھُ جانشیٖن مُقرر میون۔ اچھا۔ تہٕ باقٕے نہ سا کینٛہہ، اگر مےٚ نِش کَمٕے تہِ یِیِو، مگر اوٚتَن چھُ، یہِ چھُ پانہٕ تہِ محنت کران۔ بہٕ چھُس وۄنۍ بُڈٕ، مےٚ چھُ ٹٮ۪نشَن ییٚتہِ۔ مگر اَکھ چیٖز، یہِ کَرنایہِ محنت تہِ طٲلبَس ییٚتہِ تہٕ سُہ واتہِ، محنت روٚس نہ سا اَنہِ نہٕ کِہیٖنۍ۔ صحیح۔ سٮ۪ٹھاہ۔ پَتہٕ حظ گٔے کٲم تہٕ اَدٕ اللہ تعالیٰ سُنٛد آسُن تہٕ یہِ ہسا، اَسہِ حظ اوس بیٛاکھ پیٖر بوے تہٕ سُہ حظ درٛاو اَمہِ برونٛٹھٕے۔ تٔمِس تہِ اوس، تَس ٲسۍ وَنان کریٖم بٹ۔ سُہ حظ اوس أمِس نزدیٖکٕے تٔتی، تَتھ وَنان یہِ ہسا کھرپوٗر، تَتہِ حظ اوس۔ تہٕ ٲخٕر تہٕ یہِ ہسا کوٚرُس بہٕ تٔمۍ تہٕ یوٚتام بہٕ پَتہٕ اوس مےٚ سُہ کم از کم حظ اوس سُہ، یہِ ہسا اَمہِ پَتہٕ تہِ خدیشات، پَتہٕ اوس سُہ کم از کم 10 ؤرِین حظ مےٚ۔ اچھا، حیاتی تہٕ رہبر تہِ۔ رہبری تہِ کران، آ۔ نہ، اکھ چیٖز روٗد اَسہِ کتھ کرنَے۔ تۄہہِ کوٚروٕ نا یِہوے یوت پیٖر، ییٚمہِ ساتہٕ تِم ظٲہری صوٗرتن اندر درٛاے، تَمہِ پتہٕ ما پیوٚو بیٚیِس کٲنٛسہِ نِش گژھُن؟ نہ حظ، بِلکُل نہ حظ۔ بِلکُل ٹھیٖک۔ اچھا، یُس یہِ عشقٕنۍ وتھا چھِ، اکھ گوٚو عبادات، ریاضات، دٲیِم کیٛاہ چھُ، ذِکر کیٛاہ چھِ، تۄہہِ پیٚوا ذِکرِ کینٛہہ کرنہٕ؟ تِتھ پٲٹھۍ ما پیوٚو کانٛہہ چیٖزا کرُن یُس بڑٕ خوف اوس؟ نہ حظ، بِلکُل نہ حظ۔ اچھا۔ بِلکُل حظ، یہِ حظ چھُ سیٚز، یہِ یی نہ صراط المستقیم، یہِ چھِ سیٚز وَتھ، اَتھ نہ حظ چھُ نہ خطرے تہِ نہ کِہیٖنۍ۔ کیٛازِ؟ یہِ چھُ جناب محمد عربیو تھوٚومُت یہِ تیٖژ سہوٗلیت وَتھ، مگر أمِس گژھِ یِہوٚے وۄستاد۔ صحیح چھُ۔ نتہٕ چھُ یَتھ رازدانہِ بدخشان پیوٚو۔ اچھا، مگر بیٛاکھ کتھا چھِ، ییٚمہِ ساتہٕ تُہۍ یِوان جوٲنی منٛز راتھ کیُتھ ٲسِو نیران، کُنہِ نتہٕ کُنہِ ساتہٕ آسہِ پنٕنۍ اہلیہ یا وٲلدٕ یا کانٛہہ ہُشار گوٚمُت، تِم آو دوٚپُت، ہے، أمِس کُس وۄژھ چھُ یِوان، چھُ راتھ کیُتھُے نیران۔ نہ حظ، یِتھ پٲٹھۍ حظ ووٚن یِمو گۄڈٕنٮ۪تھ گوٚو ابتدا، پتہٕ ییٚلہِ یِم، یہِ ہسا، سپٕدۍ محرم میٲنِس فقیٖرس، گٔے یِم محرم، یہِ کم از کم اوسُس 17 ؤرۍ حظ سون۔ 17 ؤرۍ پتہٕ نہ حظ ووٚنُکھ نہٕ کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ بہٕ اوسُس پتہٕ 17، 18 دۄہن، 20 دۄہن حظ گژھان، أمۍ سۭتۍ سۭتۍ نہ شب ٲسۍ لگان۔ اہن حظ۔ اَمہِ پتہٕ گٔے کٲم، مگر صُبحن اوسُس واتان صُبحٲے وِزِ حظ۔ اہن حظ۔ صُبحن اوسُس واتان، کیٛازِ اَسہِ آسہٕ زٔمیٖنَس پانٛژھ ستھ کٔر، یِم کَمٲے یِمَن پٮ۪ٹھٕ۔ نہ بٲے ہٮ۪تھ، لۄکٕٹۍ ٲسۍ بٲے، مول واریاہ اوس سادٕ پَہنٕے۔ سُہ اوس گۄڈٕنِکٮ۪ن زبردست زٔمیٖن، پَتہٕ حظ ییٚلہِ سُہ بُرجو، دوٚپُن، "تُہۍ کٔرِو وۄنۍ آرام۔" پَتہٕ تھوٚو مےٚ تٔمِس اَتھ زانہِ رژھا تہٕ مےٚ دوٚپ، "ژٕ کر کٲم، توتہِ پَکھ شریعت، نٮ۪ماز پانٛژھ تھٲیِس اَسہِ پَتہٕ مُکمل تٔمِس۔" اَدٕ اللہ تعالیٰ ہَن کوٚر تٔمِس وقتِ ٲخِر پَتہٕ۔ سہل۔ اچھا، یہِ پرہیز ما اوس کُنہِ؟ نہ حظ، بِلکُل نہٕ۔ اچھا۔ گاڈ ما؟ نہ حظ، بِلکُل نہٕ۔ کُنے نہ حظ۔ سلسلہٕ کُس اوس تۄہہِ؟ کیٛاہ چھُ؟ یہِ حظ غوث الاعظم حظ۔ قٲدری؟ قٲدری۔ اچھا۔ بٔڑ مِنت چھُس قٲدری۔ یہِ چھُم نہٕ۔ بٹھ چھا عشقہٕ ژنجہِ دٔرُن ہے، رژھِ رژھِ مژِ ماز کھیوٚن ہے۔ تہٕ یہِ چھا پوٚز، یوٗتاہ سخت چھا یہِ؟ نہ حظ، یہِ چھُ بدل۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز حظ۔ یہِ چھُ نعام صٲب، وۄنۍ چھُنہ اَتھ منٛز حظ، یہِ چھُنہٕ اَتھ ترٛٹہِ حظ۔ اَصلی چھُ مقصد اَمیُک، دُنیاہَس منٛز پَکُن چھُ اَسہِ مُشکِل گژھان۔ أتھۍ ترٛٹہِ گژھِ دَرُن، نَتہٕ چھُ ہُہ، "من مات من العشق فقد مات شہیدا۔" کیٛازِ عشقِ رسول ییٚمِس گوٚو، تٔمِس نہ حظ یِوان بوزنہٕ۔ مجنوٗن بَنن، مجنوٗن گژھِ طٲلب بَنُن۔ اَدٕ تَگہِ أمِس لیل بوزٕنۍ، لال کَتھ چھِ وَنان۔ صحیح کَتھ، صحیح کَتھ۔ مجنوٗن بَنُن چھُ دشوار حظ وٕنکیٚس۔ کیٛازِ زمانہٕ آو، اَسہِ اوس فقیٖر دَپان، ہے، یہِ چھُ وٕنکیٚنَس نمناس وقت۔ کیٛازِ؟ پوٚز، پوٚز، پوٚز۔ یہِ چھُ حضرت علمدارن تہِ دوٚپمُت، اگر ہۄکھن ہٮ۪نر گرٛزن تیٚلہِ مالہِ آسہِ وندر راش۔ سخت مُشکِل حظ چھُ وٕنکیٚن اَتھ۔ سُہ اوس دَپان، اگر یُس وٕنکیٚس یَتھ وَتہِ منٛز پَکہِ، اَتھ راہِ نبی چہِ وَتہِ پٮ۪ٹھ، سُہ چھُ پھۄکرُت حظ۔ بِلکُل صحیح۔ بہٕ حظ وَنہٕ ژےٚ اَکھ چیٖز، سٮ۪ٹھاہ چھُ اَتھ منٛز، یہِ چھِ پَنٕنۍ وجوٗد حظ اَکھ زٔمیٖن، یہِ چھِ پروردگار رحمانَن سارنٕے پَنٕنۍ پَنٕنۍ کھیٚتھ کینٛہہ دِژمٕژ۔ بِلکُل صحیح، صحیح چھُ۔ اَتھ منٛز چھُ اصوٗلن اَسہِ، کیٛازِ آے حضرت رسول اکرم صلی اللہ علیہ وسلم اَکھ جہلت گالنہٕ خٲطرٕ، اَکھ بغض گالنہٕ خٲطرٕ۔ یہِ چھُ یِتھ پٲٹھۍ أکِس زٔمیٖنَس منٛز کَچھ یِوان، یہِ چھُنہٕ وَوان کٕہٕنۍ۔ یہِ حظ چھِ أمِس نفسٕچ خٲہِش۔ یِم نفسٕچ خٲہِشہِ گژھن أمِس سارے ژھٮ۪ننہِ۔ أمِس چھُ جہدِ اکبر فقیٖرٕے ہاوان کِتھ پٲٹھۍ کران۔ أمِس نفسَس سۭتۍ جہاد نہ چھُ یہِ مارُن، أمِس حظ چھُ کلمہٕ وَنُن، یہِ چھُ مُسلمان اَسہِ بناوُن۔ اَدٕ چھوڑِ نہٕ أمِس سۭتۍ کِہیٖنۍ حظ۔ صحیح، صحیح۔ یہِ بَنہِ پَتہٕ، نہ آسہِ أمِس حسدٕے، نہ آسہِ أمِس بغضٕے، نہ آسہِ کِہیٖنۍ۔ تمام حظ گژھِ أمِس منسوٗخ۔ تہٕ گۄڈٕنیُک کلمَس منٛز چھُ لا حظ سُے۔ أسۍ چھِ وَنان لا کٔرِو کَتھ، یُس فٲنی چیٖز آسہِ۔ بِلکُل صحیح۔ ہاں، یہِ فٲنی آسہِ تہِ ترٛاو ژٕ، یہِ کیٛاہ سا بقا رَٹ۔ أمِس ییٚلہِ گۄڈٕنٮ۪تھ أسۍ دِوان اَتھ زان چھِ، یہِ حظ چھُ، یہِ چھُ مان ژٕ لَژھُل حظ۔ یہِ نی أمِس ڈٔہِتھ حظ یہِ فٲنی۔ اَدٕ یی أمِس بقا اَتھِ حظ۔ نَتہٕ حظ چھُ مُشکِل اَتھ وٕنکیٚن اَتھ، نَتہٕ چھِ پَران سٲری حظ کلمہٕ، کلمہٕ تہِ چھُ یِہوٚے۔ کیٛاہ تکبیٖر تہِ چھُ یِہوٚے، بانٛگ تہِ چھُ یِہوٚے، مگر فقیٖر چھُ أمِس اَتھ بدلاوان ورتاوٕے حظ۔ صحیح، صحیح، صحیح۔ نَتہٕ یی چھُ ہُہ، تی چھُ یہِ فقیٖر صٲب وَنان۔ تَلہٕ سا گوٚبری یِتھ پٲٹھۍ کر ژٕ، کیٛاہ؟ ژےٚ ہا بہٕ پھبی، ژٕ وٕچھکھ کینٛہہ برونٛٹھ کَنہِ، کیٛاہ؟ ژٕ وٕچھکھ دیٖد بہٕ دیٖد کینٛہہ۔ چشمہٕ سوزے اللہ تعالیٰ ہن گواہ۔ ییٚلہِ ژٕ چشمو سۭتۍ وٕچھکھ، ژٕ روزکھ پانے پننِس گواہ۔ بِلکُل صحیح چھُ۔ ہاں، پنٕنۍ شاہ چھی زٕ، من عرف نفسہ فقد، یِم شاہ چھی ژےٚ، صحیح۔ یِم چھی ژےٚ نفس۔ دپان چھِ علمدار نفس دِتنَے تورے میٖنِتھ، گژھکھ ژیٖنِتھ یِم مہٕ کر پھوٹھ۔ واہ۔ دم دیو حقس لال گژھکھ زیٖنِتھ، نتہٕ چھُے کُل نفسن زن۔ اگر اکھ شاہ تہنٛدِ یادٕ روٚس گوس، تیٚلہِ چھُس قرآن دپان حضرت موسیٰ علیہ السلام پیغمبرس کوٚرتھ قتل۔ ژٕ کر کوٗشِش یِم شاہ کرٕنۍ قوبوٗ۔ پتہٕ چھِس مرنہٕ وِزِ دپان، بابا فریاد چھُ یا اللہ، نہ حظ، یہِ گژھِ انتہا ابتدا بچس زان گژھٕنۍ۔ لۄکٹِس بچس تیٚلہِ ٲسۍ کران زان، اللہ، اللہ، کھۄنہِ منٛز۔ یہِ اوس کٔمۍ تام سایہِ اوس، صحیح، بچس گوٚژھ، صحیح۔ الوَن۔ مےٚ ووٚنمُت یہِ ہسا کہِ، یہِ ہسا، فقیٖر سُنٛد چھُم فرمان، اللہ تہٕ ہو ہو چھُس للوان۔ 1,24,000 کھسان تہٕ وسان، فقیٖر سُنٛد چھُم یِہوٚے فرمان۔ واہ، واہ، واہ۔ اَمے موٗجوٗب چھِ زان کَرٕنۍ، اَمے موٗجوٗب چھِ تٲویٖزو خٲطرٕ چھَنہٕ، میٚژِ خٲطرٕ چھَنہٕ، تمام خٲطرٕ پنٛنِس وجوٗدس چھُس اَمہِ سۭتۍ وۄستاد ژھانٛڈُن۔ اما مےٚ چھُ اللہ تعالیٰ ہن دیُتمُت نوٗر اکھ، اَمہِ نوٗرٕ سۭتۍ گژھٕ بہٕ بیٛاکھ نوٗر وٕچھُن، یُس جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛازِ دَپٮ۪س یِمو چشمن بخشُے مےٚ نوٗر، کیٛاہ کٔرِتھ یِمو سۭتۍ ژےٚ کار؟ کیٛاہ کٔرِتھ دُنیاہَس منٛز کِتھ پٲٹھۍ؟ کوٗتاہ طمع روٚٹُتھ ژےٚ؟ کوٗتاہ کوٚرُتھ ژےٚ؟ ژےٚ اوسُے نہٕ یہِ کَرُن، رِزقُک مٲلِک اوسَے بہٕ۔ کیٛازِ؟ الست بربکم، اَسہِ چھُ دیُتمُت اقرار، قالوا بلیٰ۔ قالوا بلیٰ۔ قالوا بلیٰ۔ کیٛازِ؟ ونحن اقرب من حبل الورید، بہٕ چھُسَے دۄیو شاہ رگو کھۄتہٕ، فثمّ وجہہ، بہٕ چھُسَے برونٛٹھ کَنہِ ژےٚ۔ کیٛازِ؟ یِم پردٕ زال، وِگنیانٕکۍ پردٕ ژَٹھ، حسدُک پردٕ ترٛاو، ضد ترٛاو، عداوت ترٛاو، دٔنۍ گال مَنہِ۔ تیٚلہِ چھُے ژۄپور۔ بِلکُل۔ تیٚلہِ چھُس ہر مۄکھٕے پننُے معشوق یِوان۔ بِلکُل صحیح۔ تیٚلہِ نہ حظ چھُس نہٕ وۄپَر۔ اکھ عرض اوسُم بیٚیہِ۔ تِم ٲسۍ نہٕ شٲعر کینٛہہ، تُہٕنٛدۍ وۄستاد؟ نہ حظ چھِ، اَسہِ چھِ تِم بٲتھ حظ بنٛدٕے کٔرمٕتۍ حظ۔ سۄ چھِ اکھ کِتابہِ حظ، 100 بٲتھ حظ تَتھ پٮ۪ٹھ۔ تہٕ تۄہہِ کیٛاہ بہانہٕ گوٚو شٲعری کرنُک؟ اَسہِ حظ ییٚلہِ نۄمو یہِ ہسا نۄمو دوستو کینٛہہ ووٚن تہٕ یِمو حظ کٔر اَسہِ، بہٕ چھُس بٲتۍ پوٗرِ حظ۔ اہن حظ۔ ییٚمۍ حظ یِم ڈاکٹر صٲبَن یِمو حظ کوٚر۔ اچھا، تِم چھِو تۄہہِ پننی؟ اچھا۔ اہن حظ، پننی۔ اچھا، اچھا۔ یِمو ٲسۍ کینٛہہ کٔرمٕتۍ۔ ٹھیٖک۔ أمۍ دوٚپ، ہٮ۪تھ حظ اَسہِ تہِ تھاو تہٕ وۄنۍ۔ مۄخصر یِمن حظ ووٚتھ۔ نہ، ییٚلہِ شعر تۄہہِ ووٚنوٕ گۄڈٕنِچہِ لَٹہِ، تۄہہِ کیٛاہ باسیو؟ اَتھ کیٛاہ دٔلیٖل گٔے؟ یا تۄہہِ، بہٕ حظ گوٚو یوٚترَن گۄڈٕ، ییٚلہِ یِمو ووٚن تہٕ مےٚ حظ روٗد نہٕ اَتٮ۪ن، ییٚلہِ نُہنٛدِ وَننَس مےٚ۔ ٹھیٖک۔ بَس، بہٕ چھُس تیز خیالات آو مےٚ اَتہِ، یُس اَکھ پٲٹھۍ گۄڈٕنٮ۪تھ حظ کھٔژ منقبت۔ اہن حظ۔ پیٖر چھُم دستگیٖر لافٲنی، جایہِ جایہِ سا چھُم تابٲنی، سیرت زان چھُم کرٲنی۔ یہِ ہسا، یہِ جایہِ جایہِ۔ یہِ حظ کھوٚت اَسہِ ییٚمِس نا غلام احمدٕنہِ نِش حظ۔ اچھا، اچھا۔ اَمہِ پَتہٕ توٚگ نہٕ مےٚ بولنُے حظ۔ یہِ کَپٲرۍ اوس، کیٛازِ اَن پَڑھ اوس، مےٚ ما چھُ پوٚرمُت حظ کِہیٖنۍ، مےٚ نہ حظ روٗد نہٕ پَتہٕ یہِ۔ أسۍ چھِ سۄ جایہِ گژھان، ییٚمہِ ساتہٕ یہِ گژھان اوس۔ تہٕ بعضے حظ ٲسۍ کھسان کینٛہہ مِصرَے، سُہ اوس بیٚیہِ ساتہٕ سُہ بٲتھ حظ کھسان۔ اہن حظ۔ یہِ ہسا۔ کۭتیٛاہ بٲتھ چھِو ؤنۍمٕتۍ تۄہہِ وۄنۍ؟ کم از کم حظ آسن 450۔ چھپیمٕژ چھِ کِتابہِ ہٕنٛز درویش یا دوستانِ خدا چھِ وَنان، دَپان وۄنۍ ہسا چھِ یِوان اکثر لُکھ پنٛنیو حاجتو مۄکھٕ، مگر یہِ چھِ بڑٕ خوشی ہٕنٛز کَتھ، تۄہہِ نِش چھِ تِم تہِ یِوان واریاہ، یِم راہِ خدا چھِ ژھانٛڈان۔ نہ حظ، بِلکُل چھِ اَسہِ نِش، اَسہِ نِش حظ آیہِ زیادٕ یِمَے۔ وۄنۍ تھوٚو اَسہِ ییٚتٮ۪ن یہِ، وۄنۍ چھِ یِوان یہِ ہسا پبلِک، نۄم کورِ چھِ تصنُف آسان، کھوژُن چھُ آسان، تکلیٖف چھُ آسان، کینٛہہ چھُ آسان۔ یہِ چھُ اَسہِ تھوٚومُت فی حظ۔ اہن حظ۔ یہِ ہسا توفیٖقہِ خۄدایہِ سٕنٛدِ موٗجوٗب تھوٚومُت، اگر کٲنٛسہِ حاجت روٲیی باپتھ۔ یہِ تھوٚو اَسہِ ییٚتہِ حظ سَبدِس یہِ۔ کیٛازِ اگر کٲنٛسہِ خٲر واتہِ، سُہ ووت پانسٕے حظ۔ بِلکُل، بِلکُل صحیح۔ یہِ حظ چھُ تھوٚومُت اَسہِ یِمن، یہِ ہسا ییٚتٮ۪ن یَلہٕ۔ اچھا، وۄنۍ گوٚو سۭتی اکھ کتھا بیٚیہِ۔ کانٛہہ زنان مۄہنیو ما آو اَمہِ راہِ خۄدا خٲطرٕ تۄہہِ نِش؟ بِلکُل حظ، سٮ۪ٹھاہ چھِ۔ یِم کتھٕ بوٗزِتھ یِہنٛدِ دہانہِ مُبارکہٕ، یی چھُ اصل صوٗفیزم، بلکہِ صوٗفیُک یُس اصلی لُبہِ لُباب چھُ، یِم چھِ یِمے چیٖز، موہ، موب، لالٕچ، حسد، بغض، کینہٕ، دٕے، نفرت، ترٛش، یِم چیٖز ییٚلہِ ختم گژھن، ییٚلہِ پنُن ٲنہٕ صاف سپدِ، انسان چھُ تیٚلہِ کُنہِ تہِ منزلس واتان۔ مےٚ ؤنۍ تَو اکھ چیٖزا بیٚیہِ۔ اکثر چھِ ونان یِم صوٗفی آسان چھِ، یِم ہسا چھِ چرس چٮ۪وان، اتہِ چھِ باقٕے یِم چھِنہٕ نٮ۪ماز پران۔ تُہُنٛد کیٛاہ چھُ اَتھ مُتعلِق راے؟ نہ حظ، اَسہِ چھُ فقیٖرَن دیُتمُت یہِ، اَسہِ چھُنہٕ ژوٚٹمُت یہِ۔ کیٛازِ اَتھ منٛز روٗزِو سا تُہۍ گۄڈٕنٮ۪تھ شریعت تہِ با شریعت۔ با شریعت۔ صوم و صلاتٕکۍ پابنٛد۔ آ، پابنٛد۔ اَہَن حظ۔ یہِ ہسا، یِم حظ ترٛٲیِو کینٛہہ، با شریعت روٗزِو۔ کیٛازِ؟ شریعت چھِ باغس کلاے حظ۔ اَدٕ پورٮ۪س نہٕ کانٛہہ بلاے حظ۔ اِنشاءاللہ، صحیح، صحیح، بِلکُل صحیح۔ اَہَن حظ، ییٚلہِ باغ بنوو، تَتھ چھِ کلاے ہٕنٛز ضروٗرت۔ بِلکُل۔ یا طریٖقت چھُس پَتہٕ کُلۍ، حقیٖقت یۄس پھُلے معرفت گوٚژھ مٮ۪وٕ بٲگرٲوتن، پانَس تہِ کھیٚتن تہٕ بیٚیہِ کیٛاہ چھُس۔ مگر ہُمہِ بغٲر اَنہِ نہٕ، کیٛازِ یہِ چھےٚ، وٕچھ حظ، یہِ چھُ جامہٕ ہن لٲگِتھ، ننٛگَے ما پَکو۔ یہِ چھُ شریعت، صحیح، صحیح، بِلکُل صحیح۔ اَمہِ پَتہٕ چھِ تن، طریٖقت، اَمہِ پَتہٕ چھِ أڑِج، حقیٖقت، اَمہِ پَتہٕ چھِ وَس۔ اَتھ گوٚو معرفت، ہہ؟ بہرحال، یہِ چھُ تِمن لوٗکن پٔزۍ پٲٹھۍ ٹاکارٕ جواب، یِم سلسلن پتہٕ لٔگِتھ چھِ، یِم نہٕ یژھان چھِ صوٗفی سلسلہٕ، ییٚمۍ زن کٔشیٖرِ ہٕنٛز رٮ۪وایت قٲیِم کٔر، یتھ زن اصلی ونان چھِ کشمیٖریت، سۄ چھِ صوٗفیو زِندٕ تھٲومٕژ۔ دپان رسول میٖر چھُے شاہ بار ڈوٗرے، چھُ أمِس ترٛوومُت عشقُک دُکان، یی واشکو چیٚیِو ٹوٗرِ ٹوٗرے۔ بِلکُل چھُ پرٛستہٕ بل پانپرس اندر سٲنۍ درویشن، سٲنۍ فقیٖرن، دوستِ خداین، عبدالسلام میٖر صٲبن اکھ سُہ عشقہٕ وان ترٛوومُت، یوٚتنس پٔزۍ پٲٹھۍ دپان، با نصیٖب واتان پرٛٮ۪تھ دربارس، بے نصیٖب تتہِ چھُ حٲران۔ تہٕ اِنشاءاللہ یُس یِمن نِش یِوان، تس چھُ اللہ تعالیٰ حاجت روٲیی کران، تِکیازِ یتھ مرکزس پٮ۪ٹھ چھُ یادِ الہی سپدان، اطاعتِ رسولِ اکرم صلی اللہ علیہ وسلم سپدان۔ ییٚتنس چھُ سُے محبت یِوان بٲگرنہٕ، یتھ تصور چھُ رحمتاً للعالمین۔ اللہ تعالیٰ تھٲیِن أمِس فقیٖر سُنٛد سایہِ یتھ قومس پٮ۪ٹھ واریاہس کالس، تہٕ یِمن زیرِ سایہِ یِم چھِ، تِمن تہِ دِیِن پوشن پاے، تہٕ اسہِ لوٗکن یِم زن یِمن پتہٕ پتہٕ چھِ، اسہِ تہِ دِیِن توفیٖق، تِکیازِ ییٚمہِ ساتہٕ دپان دوستِ خدا خدا نباشد، ولی از خدا جدا نباشد۔ بہٕ کرٕ فقیٖر عبدالسلام میٖر صٲبُن وژھِ وٲنجہِ شُکریہ، تِکیازِ یِم چھِ سماجس منٛز أکِس سٮ۪ٹھاہ تھٔدِس ڈاکٹر سٕنٛز کٲم کران، دۄکھٕ دٲدۍ مِٹاوان، سیٖنن ہٕنٛز کھَے کاسان۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ الحمدللہ۔ السلام علیکم۔